عليه وصحبه اجمعين يتيت مسي تيتيت مسي مسي كرتم گلزار يتيت مسي تيتيت مسي مسي كرتم گلزار Sări trăvete, rătuc mesei, mesei haum didar. Sări trăvete, rătuc mesei, mesei haum didar. Hamdusana, şukur, tarif, tehmid, taqdis. Pret sat haran har lamha pret majlis indis agazos ander tarif tahmid taqdis bazat pa ke hazrat allah jal jalaluhu jal shanuhu asari yeme padrish gawahi divan kainat ul sharik khalik malik rizq rasan mushkil kusha faryad ras چار ساز شفا کرن وول اولاد دن وول مغفرت کرن وول آخ معبود برحق حضرت اللہ جل جلالہ جل شانہ تسنزی مہربانی تسنزی فضل و احسان اس بنائین اشرف المخلوقات اندر انسان اندر ایم پت کرن بیاخ احسان عظیم منت تو رب العالمین اش شامل امت اسندر حضرت رسول کریم سندس صلی اللہ تعالی علیہ وآلہ وسلم یت رب العالمین پانے کر بیان منت اندر بوڑ منت اہل ایمان با ایمان مردن با ایمان خواتین لقد من الله على المؤمنين اذ بعث فيهم رسولا من انفسهم منت احسان رب العالمين سن جس دعوی ہیکن کرت اس امتی حضرت رسول کریم سند صلی اللہ تعالی علیہ والہ وسلم اور دل چو غہرائیو سوت یتے سیمان انو معبود آسن سندر معبود براق حضرت اللہ جل جلالہ جل شانہ تاکہ سانی ایمان کھس ختم نبوت اس متعلق میں پیو آز یہ امی موجود یاد کلچرل اکیڈمی دہلی والیو اک میگزین کوڑمت پاروس کہ بار صغیرس اندر کمو کمو ادیبو اربو اردو ادبس خدمت کرمت تت اندر تمو ناو لکھمت مولانا ثناء اللہ امرتسری سنت رحمت اللہ علیہ امہ پت پارسک وری اہندس ناوس پہ اک میگزین کوڑمت یت اندر ام سند خدمات ملی خدمات دینی خدمات سیاسی خدمات سماجی خدمات مذہبی خدمات اور ات اندر نمایاں کورمت ام اس مرز قادی این ست موبائل کور اپریل کنو شت اٹھس اندر مرز قادی این لیشچی چاک بلکہ کورن پنس اخبارس اخبار بدرس اندر ثناء اللہ امرتسری رحمت اللہ علیہ سند ناو کھلا کھات ات اندر لکھن امس ساس چک میں اکثر مخالفت لکھن ساس چک میں اکثر حکم کفر دیوان ساس چک مینس وننس جٹھلاون باس چھسی چے موبائلچ دعوت دیوان اس دونوئی کرو دعا یعنی مرز قادیانی تو ثناء اللہ امرتسری علیہ الرحمہ
بہٕ چھُس وَنان اَمہِ موٗجوٗب نوجوانن تمام ناسس چھنہٕ یِمن تاریٖخی واقعاتن ہٕنٛز پتہ آسان. أسۍ ہا کرو دُعا اَسہِ دۄیو منٛز یُس اَپزیور آسہِ سُہ گژھِ پٔزیٲرِس برونٛٹھ مَرُن. چِناچہِ اخبارِ بدرس اندر ییٚلہِ یہِ آو مِرزا قادیانی سُنٛد کھُلہٕ خط دوٚیمہِ ہفتہٕ یُس جُمعہ دۄہ درٛاو اخبارِ اہلِ حدیث امرتسر پٮ۪ٹھ مولانا ثناء اللہ امرتسری رحمت اللہ علیہ دوٚپ أمِس مےٚ ہسا چھُ یہِ چون درخواست قبوٗل. بہٕ تہِ ہسا چھُس دُعا کران اللہ تعالیٰ ہس اَسہِ دۄیو منٛز یُس اَپزیور آسہِ سُہ گژھِ گۄڈٕ مَرُن, پٔزیور گژھِ زِندٕ روزُن. اَمہِ پَتہٕ درٛایہِ اَتھ اِشتِہار, اِشتِہار درٛایہِ سٲرسٕے برِ صغیٖرس اَندر, یہِ چھُ اَتھ میگزیٖنَس اَندر تمام ڈِٹیل لیٚکھِتھ. سُہ اِشتِہار تہِ آو دۄنوٕنی سایڈو. اَمہِ پَتہٕ گٔے کینٛہہ ؤری مِرزا قادیانی, أمِس پیوٚو کَتانۍ جلسَس اَندر لاہور گژھُن. تَتی ژاو یہِ بیت الخلاہَس اَندر, بیت الخلاہَسٕے اَندر گوٚوُس برین ہیمریج اور یہِ موٗد أتھۍ بیمارِ اَندر. اَمہِ پَتہٕ روٗد ؤری وادن زِندٕ حضرت مولانا ثناء اللہ امرتسری رحمت اللہ علیہ. ؤری وادن روٗد سُہ مِرزٲیت کِس اَپزِس تابوٗدَس کِلۍ ٹھاسان. اَوَے چھِ أسۍ فخرن وَنان بے شک کوٚر مِرزٲیتَس مُتعلِق ختمِ نبوت کِس دِفاعَس اَندَر واریاہو علمایی کِرامو واریاہ کٲم, مگر قٲدیانیو یَس پانہٕ چھپٲمٕژ کِتاب تَتھ منٛز چھُ شٮ۪ن مُسلمان اہلِ علمَن ہُنٛد ناو, عٲلِمَن ہُنٛد ناو, پانٛژھ چھِ تَتھ منٛز اہل الحدیٖث. قٲدیانیو چھپٲمٕژ کِتاب آز تہِ بَنن قٲدیانہٕ پٮ۪ٹھٕ ختمہِ نبوت تَتھ ناو. پَتہٕ لیوٚکھمُت تِمو زیادٕ مُخالفت سۄ کٔر مِرزا قادیانِس پانٛژو عٲلِمو شیٚیو عٲلِمو, شٮ۪ن منٛز چھِ پانٛژھ مکتبے فِکر اہلِ حدیٖث. یِمن اندر چھُ سید نذیٖر حُسین محدِث دہلوی رحمت اللہ علیہ, مولانا محمد حُسین بٹالوی رحمت اللہ علیہ, مولانا داوٗد غزنوی رحمت اللہ علیہ, مولانا ثناء اللہ امرتسری رحمت اللہ علیہ. اکھ ناو چھُ تَتھ منٛز غیر اہلِ حدیٖثن اندر, رۄب کٔرِن تٔمِس تہِ مغفرت, سُہ گوٚو مولانا انور شاہی لولابی علیہ رحما. یعنی یِمو تہِ کوٚر تسلیٖم زِ ختمہِ نبوتَس رٲچھ کَرَن وٲلۍ یِم علمایی کِرام تِم چھِ سٲری اہل الحدیٖثن اندر. بہرحال ییٚتٮ۪ن آو یہِ ضِمنَن اَسہِ کۭژاہ مِنت چھِ رۄب العالمیٖن سٕنٛز. أسۍ چھِ دعوا کَران أسۍ چھِ اُمتی حضرتِ رسوٗلِ کریٖم سٕنٛدۍ صلی اللہ علیہ وآلہ وسلم. یِمَے زٕ چیٖز عقیٖدَے توحید, منصبِ رسالت, یِہوٚے چھُ فرق دِوان کٔرِتھ کُفرَس تہٕ اِسلامَس درمیان, یِہوٚے چھُ فرق دِوان کٔرِتھ کُفرَس تہٕ اِسلامَس درمیان. اور یِمنٕے دۄن اصوٗلَن پٮ۪ٹھ, یِمنٕے دۄن اصوٗلَن ہِنٛزِ تابے دٲری اَندَر یِم قواعد ضوابط مُقرر آیہِ کَرنہٕ, یِہوٚے چھُ اِسلامُک سرمایہِ. اطیع اللہ واطیع الرسول, کانٛہہ پَرگی تھٲو نہٕ حضرتِ رسول کریٖمَن صلی اللہ تعالیٰ علیہ وآلہ وسلم. أکۍ عزیٖزَن سٲنۍ ووٚنمُت سلاماتَس ییٚمی سلاماتَس ییٚمی تھٲیمٕتۍ نۄقتہٕ زٲیِل أنٛزرٲوِتھ, سلاماتَس ییٚمۍ تھٲے نۄقتہٕ زٲوِل أنٛزرٲیِتھ. یعنی بظٲہِر باسان لۄکُٹ مسلہٕ, بظٲہِر باسان ہے بُتھ چھَلنُک مسلہٕ, غسلُک مسلہٕ, اگر نہٕ یہِ أنٛزرٲیِتھ آسہِ ہے کۭژاہ پریشٲنی گژھِ ہے. یِم کٔرۍ بیان حضرتِ رسول کریٖمن صلی اللہ تعالیٰ علیہ وآلہ وسلمن. سلاماتَس ییٚمی تھٲے مسلہٕ لۄکٕٹۍ تہٕ بٔڑۍ نٔنۍ رٲوِتھ,
لکٕٹۍ مسٲیِل ٲسِن یا بٔڑۍ مسٲیِل ٲسِن، 30 ؤرۍیَن ہِنٛزِ پیغمبران زِندگی اَندَر کوٚر سار حاصِل گُفتگو اِنسٲنی زِندگی مُتعلِق حضرت رسول کریٖمن صلی اللہ تعالیٰ علیہ وآلہ وسلمن. اَوَے چھُ اللہ تعالیٰ سٕنٛدِس وحدٲنیتَس سۭتۍ لٲزمہِ ملزوٗم اِتباعِ رسول اللہ صلی اللہ علیہ وسلم. یا ایمان بِر رِسالہ وَنو، ایمان بِر رِسالہ، یِتھ پٲٹھۍ اللہ تعالیٰ سٕنٛدِس ربوٗبیتَس، الوٗہیتَس، وحدٲنیتَس اَندَر کانٛہہ شریٖک ہٮ۪کون نہٕ کٔرِتھ، نہ ملٲیکو اَندرٕ، نہ جِنو اَندرٕ، نہ پیغمبرو اَندرٕ. کانٛہہ زَن وَنہِ ہے نیٚچی بٲگراوَن وول ہسا چھُ اِبراہیٖم خلیل اللہ، یہِ تہِ شِرک. کانٛہہ وَنہِ ہے کورِ بٲگراوَن وول چھُ لوٗط علیہ السلام، یہِ تہِ وَنہِ ہے سۭتۍ، ہے رۄبہٕ سُے چھُ یہِ وَنان، مگر لوٗط سٕنٛدِ ذٔریعہِ، اِبراہیٖم سٕنٛدِ ذٔریعہِ، توتہِ شِرک. کٲنٛسہِ نہٕ ذرا بَر اختیار الوٗہیتَس، ربوٗبیتَس، وحدٲنیتَس اَندَر. یِتھَے پٲٹھۍ شریعت سٲزی، شریعتٕکۍ قواعد ضوابط مُقرر کَرٕنۍ، یہِ ہیوٚک نہٕ کٔرِتھ صحابَے کِبارو تہِ، اگر کوٚرُکھ ٹوک ناک. اَکھ مسلہٕ وَنہٕ، آو شخصا حضرت عبداللہ ابنِ عمر رضی اللہ تعالیٰ عنہما سٕنٛدِس خدمتَس اَندَر، أمی پرٛژھ مسلہٕ حجَس مُتعلِق. عبداللہ بن عمر رضی اللہ تعالیٰ عنہَن دِتُس جواب، قال رسول اللہ صلی اللہ علیہ وآلہ وسلم. یہِ شخص لوٚگ وَننہِ، دَپان حظ چٲنۍ مٲلۍ چھِ یِتھ پٲٹھۍ فرمومُت. اَتھ تہِ کَرٕ بہٕ وضاحت، ہے تٔمۍ کیٛازِ فرمایاو تیٚلہِ؟ عبداللہ بن عمرَن دوٚپُس میٛٲنۍ مٲلۍ کیٛاہ ووٚن تہٕ کیٛاہ نہٕ، وۄہَے گوٚو نہٕ تٔمِس نٲزِل، وۄہَے گوٚو نٲزِل رسول کریٖمَس صلی اللہ علیہ وسلم. مثلاً تُہۍ دٔپِو اَتھ حظ یہِ کیٛازِ، فاروق اعظمَن کیٛازِ اوس بدل ووٚنمُت؟ بہٕ کَرٕ وضاحت. مُمکِن چھُ تٔمِس آسہِ ہے نہٕ یہِ کلامہِ رسول اللہ ووتمُت صلی اللہ علیہ وسلم. یِتھ پٲٹھۍ یِہُس تہِ ووٚن واریاہو حُجاجہِ کِرامو تربیت کرنہٕ باوجوٗد، ہتہٕ حظ کٲشرٮ۪و مُسلمانو مون نہٕ مِناہَس اَندَر قصر نٮ۪ماز پَرٕنۍ، زِد حظ کٔرٕکھ، ژۄنوَے رَقٲژ پَرِکھ، نہ حظ ٲخٕر کار یِمن کیٛاہ دٔلیٖل؟ مےٚ اوس راتھ پرٛژھان اکھ، مےٚ ٲس کِہیٖنۍ چھَکھ نہٕ دٔلیٖل، تعصُب، بیٚیہِ دَپن ہے تَنہٕ کون مونوٕ، تہِ تہِ وَنہِ ہیٚکھ نہٕ کانٛہہ. یہِ چھُ تعصُب یِمن. مےٚ ٲس یَس دٔلیٖل یِم پیش کَرَن ابوٗ داوٗدَس اَندَر حضرت عثمان رضی اللہ تعالیٰ عنہَس مُتعلِق، أمۍ کیٛاہ پٔر مِناہَس اَندَر برابر نٮ۪ماز، تَمیُک جواب أتھۍ ابوٗ داوٗدَس اَندَر لیٚکھِتھ، أمِس اوس مِناہَس اَندَر مکانہٕ، یہِ اوس بَسان تٔتھۍ، یہِ اوس تَتیُک روزَن وول. نمبر اکھ. نمبر زٕ، اَمہِ پَتہٕ ییٚلہِ أمِس تہِ ووت حدیثِ رسول اللہ صلی اللہ علیہ وسلم رجوع کَرُن، اَمہِ پَتہٕ یِم حج کٔرِن، تِمن اَندَر کٔرٕن قصر نٮ۪ماز، ییٚلہِ بوزُن قال رسول اللہ صلی اللہ علیہ وسلم. اور اَمہِ کھۄتہٕ اَفسوس چھُ مےٚ گژھان، یہِ چھِ ہمدردی مےٚ تِمن مُسلمان بایَن ہُنٛد. 3 لَچھ، 4 لَچھ، اَمہِ کَم زیادٕ خرچٲیِتھ، عرفات چھُ حجُک اَہم دۄہ، عرفاتَس اَندَر وقوٗفہِ عرفا اَہم دۄہ، اَتہِ پٔر نٮ۪ماز یِکوَٹَے پیشِن تہٕ دِگر حضرتِ رسول رحمتن صلی اللہ علیہ وسلم. اذان گٔے پیشنٕچ، وُہہِ مِنٹہِ کَم اَکہِ یا دوٗنہِ اَکہِ،
امہ پتہ لگن نماز زرکس با جماعت پیشن سلام پھرک نو اذان کے تکبیر یوت بی ات ست دیگر نماز یہ کر کائنات سردار جناب محمد عربی صلی اللہ تعالی علیہ والہ وسلم مگر امہ باوجود ونکا نہز ابو حنیفن کورن امام شافین کورن امام مالک احمد بن حنبلن حالانکہ تمو تہ کور بہ تہ سمجھاؤ خاطر ون تمو تہ کور تیل کیا تعصب حجس نقصان یاد تھین تم حدیث کن علمن سوت کرن رابطہ حجس پنس کورک نقصان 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 رسالت چونک شریک کا مفتی یم تمن ون نہ پیشن پر جو پنس وقت دگر پر جو پنس وقت بدلو سہ دین اس ہتھا محمد رسول اللہ صلی اللہ علیہ وسلم اوشی دپن شرک باللہ جرم عظیم شرک بالرسالت جرم عظیم دنونی چیزن ریش کرن ہچنے خدائن تو حضرت رسول کریمن صلی اللہ تعالی علیہ وسلم رب العالمین واتلائن تمن تائی بے شمار درود سلام اور ازک درود پرن بین سانن مشکلن آسان سانن پریشانین حل ربا گرو اندر آئی شان رضا خطر جمعہ نماز پرنی مگر کہا آس نے گری درامت یمی بغیر یمس نے کانت کا مسئلہ آسی پریشانی آسی بیمار داری آسی بچن متعلق آسی بے روزگاری آسی تجارت آسی تسکمی سانیم پریشانی کر دور سانین امن مشکلن کر آسان ربا سانین بیمارن کر شفا ربا آز کل سان عزیز بچی بچی امتحانن اندر شامل ربا تم کرو کامیاب ربا تم کرو کامیاب ربا بے روزگاری ہن مسئلہ ربا یہ کر دور ربا قرض داری چھٹی مت واریا مسلمان ربا سانس قرضس کر آسان سان قرض نکھ والنک بناو جوی ذرایا سانہ خاطر آمین یا رب العالمین سورہ بقرہ چی پر میں آزاد آیت اتھ میں مقصد اخ تہ کیازِ پر میں آیت آز یا ایھا الناس کلو مما فی الارض حلالا طیبا ولا تتبعوا خطوات الشیطان تمام لوکن کن چھ مخاطب اللہ تعالی الناس یمن تہ انسانی سٹرکچر یم چھ الناسس اندر شامل کیازِ رب چھ رب العالمین تمس فکر مندی سارنی بندن ہنز تمن ہنز تہ یم نہ تس ماننے کیازِ پٲدشن کرمت معبود چھ رزاق چھ شفا دن وول چھ مدد کرن وول چھ ناپسند چھس گژھن اگر بند تکلیف اندر مبتلا آس اور تس اندر کیا چھس مقصد ام سس گناہ لوژراون گو بیئی چھس ہمدردی پنس بند سز مشہور روایت صحابہ کبارن ست وتن ون تشریف محمد رسول اللہ صلی اللہ علیہ وسلم دارمی کے حوالہ خطبات محمدیس اندر تی واقعہ اکہ غزوہ پیٹھ واپس یوان امہ پتہ صحابہ کبار ست ام سات جنگی کودین اندر کفارن ست لڑن واجن اسمز تہند طرف مسلمانن سے جنگ کرنس اندر شامل خاتون یہ گئی گرفتار یل جہادس اندر شکست کھی اسلام دشمنو یہ گئی گرفتار امس رجہ گنڈت پکناون مگر امس لکٹ دود چن وول بچہ گھر رودمت یہ وچو کچا کفرس اندر شدید ثمت دود چن والس بچ سند کورن خیال دپن نہ گڑ نیر بہ لڑن مسلمان ست مردن کر تی مدد تریش دمک دوا دمک مرہم پٹی کرم کر یہ ثمت شدید بچ رودس گری مگر یہ گئی گرفتار امہ پتہ وتہ وچن یہ کانس لکٹس بچس یہ دپن ان ہتھ
مےٚ دِیِو نا أکِس مِنٹَس اِجازت یہِ بَچہِ چاوہَن بہٕ اَکھ دۄدٕ دام أمِس پٮ۪وان بَچہِ پَنُن یاد بیٚیہِ میٖل جوڑا تارٕ پَکَن کٲنٛسہِ بَچَس کُن پٮ۪وان نظر ہَتہٕ حظ مےٚ دیٖتو اِجازت یوٚتام یِہُم سۭتۍ یہِ بَچہِ چاوَن دۄد پَتہٕ بہٕ تۄہہِ سۭتۍ بیٚیہِ ییٚلہِ دۄیہِ ترٛیہِ لَٹہِ یہِ حال وُچھ رسوٗلِ رحمتَن صلی اللہ علیہ وسلمن صحابہِ کِبارو رِضوان اللہ تعالیٰ علیہم اجمعیٖن ٹھہرے مولمہِ اِخلاق محسِنِ اِنسانیت ٹھہرے صحابن دوٚپُکھ میانیو یارو اگر ییٚمِس خاتوٗنہِ پَنُن بَچہٕ دِمہون أنِتھ پَتہٕ دَپہوس یہِ ترٛاوون یہِ زِندَے نارَس اَندَر ژٕ ترٛاووتھ یَلہٕ یہِ خاتوٗن مانیا یِمو دوٚپ ہاشا وکلا یہِ حظ چھُ نامُمکِن ڈیڈ اِمپاسِبٕل یہِ نہ حظ چھُ سوالٕے یہِ وٕچھ پانَس برونٛٹھٕ کَنہِ شیٖر خار بَچَس نارَس منٛز ترٛاوان تہٕ پَنُن پان بَچایہِ یہِ نہ حظ مانہِ کَتَن أمِس حظ چھِ تیٖژ پَنٕنِس بَچہِ سٕنٛز ہمدردی تہٕ تَسُنٛد محبت شفقت فرمٲوِکھ میانیو یارو تیٚلہِ بوٗزِو یہِ چھِ دَہانہِ رسالتٕکۍ الفاظ تیٚلہِ بوٗزِو رب العالمیٖنَس اَمہِ کھۄتہٕ زیادٕ ٹوٹھ پَنُن بَندٕ رب العالمیٖنَس اَمہِ کھۄتہٕ زیادٕ ٹوٹھ پَنُن بَندٕ محدثیٖنو ییٚلہِ یہِ حدیٖث لیوٚکھ شرحَس اَندَر لیوٚکھِس اَتٮ۪ن فرمٲو نہٕ تِمو مومِن بَندٕ بَندٕ پَرُن اَناس بَندٕ پَرُن تٔمۍ چھا خۄدا مونمُت کِنہٕ نہ چھُنہٕ مونمُت مگر شفقت چھِ أمۍ سٕنٛز رب العالمیٖنَس یَتھ آیے کٔریٖمَس اَندَر رۄب کَرَن بیان یا اَیُہَن ناسُ کُلُو مِمّا فِی الْأَرْضِ حَلَالًا طَیِّبًا وَلَا تَتَّبِعُوا خُطُوَاتِ الشَّیْطَانِ ہے کایِنات کیو لوٗکو کھیٚیِو حلال منٛزٕ چیٚیِو کھیٚیِو حلال منٛزٕ یِم چیٖز روٗیہِ زٔمیٖن منٛز رب العالمیٖنَن تُہٕنٛدِ خٲطرٕ حلال کٔرۍ وَلا تَتَّبِعُوا خُطُوَاتِ الشَّیْطَانِ مگر شیطان سٕنٛزَن وَتَن پَتہٕ مہ پٔکِو حلال کوٗشِش الحلال بَیِنُن والحرام بَیِن حلال تہِ واجے حرام تہِ واجے منٛزَس مُتشابِہات کانٛہہ چیٖز ہے کَراہت یِتھ پٲٹھۍ تُہۍ بوزان چھِو بہتر سُہ چیٖز ترٛاوُن حلال اَپناوُن مگر بدقٕسمتی سٲنِس معاشرَس اَندَر آز نوجوانَن ہُنٛد اَکھ بٔڑ طبقات نوجوانَن ہُنٛد اَکھ بٔڑ طبقات ڈرٛگ کَران استعمال تِم دوٲیات نَشہٕ آوَر دَوا کھٮ۪وان چٮ۪وان بوتلَے نِوان چٮ۪تھ اَمہِ سۭتۍ چھُنہٕ سَمٕجھ یِوان یہِ زانن تِمَے مگر اگر زانن تیٚلہِ آسہِ اَکھ شعوٗر اِسلام آبادَس مُتعلِق تہِ چھِ یہِ رِپوٹِنٛگ وادی مُتعلِق چھِ یہِ رِپوٹِنٛگ نوجوانَن ہُنٛد واریاہ حِصہٕ ڈرٛگ کَران استعمال میٛٲنۍ عقل گٔے حٲران ییٚلہِ مےٚ راتھ بوٗز یِم نوجوان چھِ بوٗٹہٕ پٲلِش تہِ کھٮ۪وان مۄکُر چیٖزا بوٗٹَس یُس مَتھنہٕ یِوان بوٗٹھ ییٚمہِ سۭتۍ چَمکاونہٕ یِوان دَپان یِم نوجوان چھِ یہِ تہِ کھٮ۪وان نَشاوَر دَوا کَران استعمال چَرٕس کَران استعمال بدقٕسمتی ییٚمہِ معاشرٕچ ییٚمہِ مِلتٕچ کاش یِم نوجوان مسجِدَن کُن لَگہِ ہن مدرسَن کُن لَگہِ ہن مالٮ۪ن ماجَن تہِ ذِمہٕ دٲری کُلکُم مسوٗل نَن رٔیتِہی تُہۍ سارنٕے یِوٕ پرٛژھنہٕ پنٛنٮ۪ن ماتحتَن مُتعلِق مٲلِس ماجی پرٛژھنہٕ اَمہِ قٕسمٕچ یار برادٔریا کھڑا کٔرمٕژ ڈرٛگ دَوا چٮ۪وان چَرٕس چٮ۪وان سِگریٹَن بَران پٲلِش بوٗٹہٕ پٲلِش کھٮ۪وان اور اَکثر آسان یہِ چیٖز ییٚتٮ۪ن یِم بِہِتھ آسان قبرِستانَن اَندَر
اکثر یم چیز یہ کرن قبرستان اندر شاید اکن ما پی نس نظر آج ورس مناون ورس مناون ول اس ورس قائل حضرت شیخ نور الدین رحمت اللہ علیہ سن اس ورس مناون یم طریقہ کلام تہد گوس لکن تائ وات بس یہ گو ورس مناس کان دلیل وہر وود مناس کان دلیل ضعیف ترین روایتس اندر کن پھیکچ کتاب اندر شیخ نور الدین رحمت اللہ علیہ منائے تیلی پنن وستادن ہند ورس شیخ عبدالقادر جیلانی منائے پنن وستادن ہند ورس ہائن میں کان دلیلہ گنیت طالبینس اندر کے لوگ کن جائے عبدالقادر جیلانی ہے میں اس وستاد یود بڑ ام سند ورس مناو حضرت ابو حنیفہ رحمت اللہ علیہ منائے عطا بن ربا سند ورس عبداللہ بن مبارک سند ورس کن جائن اد کت صرف لکن ہند توجہ ڈالن خاطر کان دوہ چھن کان نیوز بلٹن چھن سو یت مند دون ترین ورسن ہند اعلان اگر اس پونس تہ دمو ریڈیو کشمیر والین اے سانی اجتمو کرتو اعلان کیا ونین ورس بناو ژٕ ٹرے گس کر آزمائش لیٹر پورا چھپاو پتہ لیکھکھ یہ تہ ہنگت منگ صوبن ورس ہسا تم کر تمیک تہ اعلان اگر ژٕ یہ تہ لکھکھ یہ چھنا تم افسر یمو نا تمہ دہ داندس کن گڑس تہ بور فارم گو بورک فارم یہ وچھکن چھا گاو کن انسان گس آزماو ٹی وی والین یا ریڈیو کشمیر والین دپ کال کت ہنگت منگ صبن ورس پانچ ہتن تھو ست تم کرن اعلان دپک ہت فلان جائے درس قرآن درس حدیث ساز دمو تہ ونی نس تھی معاشرس اندر ہین آمت حضرت شیخ نور الدین رحمت اللہ علیہ تل چیس تی پھٹ نسان ون تو مال وند کتھ پچان زار گندہ قبرستانس اندر کرکٹ گندہ قبرستانس اندر چرس چین قبرستانس اندر ڈرگ کھین قبرستانس اندر تل چیس تی پھٹ نسان ون تو مال وند کتھ پچان عذاب قبرس کون کھوچان رب کرن امس تہ لر پھر پھر جنت نصیب عذاب قبرس کون کھوچان ون تو مال ان کتھ روچان ان غذا یعنی ژے کتھ پٲٹھۍ چھُے شرپان ژے کون قبر پیوان یاد ژٕ چھُکھ پیٹھ کِنۍ یتھ آسان زار گِندان کرکٹ گِندان چرس تُلان بنگہِ تُلان ڈرگ چیوان بوٹہٕ پٲلِش کھیوان بیٚیہِ چھُکھ ژٕ دعوا کران بہٕ چھُس اُمتی حضرت رسول کریم سُنٛد صلی اللہ علیہ وسلم یا ایھا الناس کلو مما فی الارض حلالا طیبا ولا تتبعوا خطوات الشیطان اے کائنات کیو لوکو حلال چیز کھیتو امی نبر مت نیرتو یا آئی پور میں آئی موجود گمت یت جوان اخ تیار ڈاکٹر سہیل صاحب سہ چھ دپان ان والین پندہن دہن ریتس اندر حض کر بہ واریاہن جائن پروگرام یمن نوجوانن ہند خاطر یم لاگوک رسن کامین کن یم یہ ڈرگ چون شراب چون زار گندن بوٹہ پالش کھیون بیئی بیئی چیز کرن تہ تان چھس امہ موجوب واتناون اگر کنہ علاقس تان واتن ڈاکٹر سہیل صاحب مدر ہیلپ ایج کہ طرف این جی او اکھ تم کھولمت ماجہ ہندس ناوس پہ سہ دپان بہ حض لاگ پنس پونس بلکہ گورمنٹس اجازت ہیتھ چھنا بیاکھ پریشانی اگر کانہہ رٕژ کٲم تہ کرِ گورمنٹ دپان ہے اتہِ تہِ ما آسہِ اسی خلاف کینٛہہ یہِ تہِ ما دِن یِمن اتہِ تربیت ظٲہر بندوٗک تُلنٕچی یا گرنیٹ چلاونٕچی نہ باقٲعدٕ اجازت ہیتھ اگر کُنہِ جایہِ تِم واتن تِمن گژھِ مدد کرُن مقصد چھُ تِمن یِتُے سون نوجوان طبقہٕ گوٚژھ امہِ بیرا روی نِش یِمو غلط کامیو نِش واپس یُن رٕژن کامین کُن لگُن واریاہ نوجوان چھِ تہِ الحمدُ للہ
Naumiyet çınış, darışga çalavın böyle. Masjidin kıdmet karını böyle. Gariben kıdmet karını böyle. Masjid, yeti ibadet o garış şu, taçı samoji kamen hun sitiyaj diye. Yet gəsən yim program ti gəsən. Masjidəv maz gəsim islahi program ti gəsən. Masjidən maz gəsi avaz ti nərin. Masjidən maz gəsimən bera rəv. Jawanən ya koryan. Khud kashi hidharat. Yet manakur khudayın tu khuday sid rasulun. Balki khud kashi karan vəlis. Porn pan jinazı ti rasuli kariman. Sallallahu alayhi wa sallaman. Sahabu por. Go aman neri maqsad parit hekau magar gamik zit alaq zit buzurg insan gasan gar hazir rozin tim gasan shamil gasin agar ka kur ya ka naujawan khud kashi kari chahe ka dawa khay chahe bekem balai khay maslasan yutu he me kardo phal jay khandat I kaisa dalil it par khud kashi kari am khud zyad tufan he bu kaj gos phel Mă cazai în diujen, ești pe ce cod că și care? Iman nevjavan în taing gosivat în program. Cod că și care în oile sparmă, jahannam rasuli kariman. Sallallahu ta'ala alaihi wa alihi wa sallamar. Or im program gasean masjidan hind hisbani. Im islahi program ti gasean sainan masjidan hind hisbani. Agar tu ibusan asiu, ibu bar bar susvan în joiz istimal. Rathnike Otr shamnas Budwar do shamnas hovuk News 18 pyat Bangalore ho sandar char minar masjid ahli hadis Ish maruf masjid Bangalore sandar usus gomut or masjid char minar Yoi hovuk amuk jals Ya news sandar Jals sandar us me andr kari bihet masjid man sikhti isaiti batti Musliman gaya ai asti ha yete agar anhone bas hukme kufr din khatra asan mauli sab tayar e phalan sab nay dup chan yuk bata andar bujin tabligh agar yotin juba do bujin osh kirit andr kandi magube sikha chi so ya chi bata iman yeli bo tabligh kor bey kor ki iman gariban garib community walan ke madad talif kulub chatwan Eu supoz estava agora ristudar sunt khayal hamsay sunt khayal ha ya ye bisper nazar astem sunt khayal magar talif kulub tishu otan madan andar ak mad yemsid yiman tai islam hamdardi paigam vati yim ami khotra tayar asen halanki timo won labz zakat tait timo do shak phand somrawan Pachi divan saili gariban, chahe musliman aasi, gair muslim aasi, sikh aasi. Or amik natij kya drao tati? BJP ko os tati parliament member aak. Daawat di tol muttimo. Aasi jlaas aas andar, shob badwair do shamlas, sati bajayi ne uz. Alhamdulillah. Bersun Facebook na chalaun tagan na usun da batat pertishi, alhamdulillah. Em parliament member an kor takrir. Takrir asmanz walun dopun menasa os az ta yi conception wahm guman musliman ke asan panis ibadat gar sandar wapras diwan asun magar mion zamir asa badlyo yeli yetme us abdite kandar asun bey koruk iman gariban madad amsit kota wati islam as paiga yi kota wati islam uk nashri ishat media ya yohanna su kullu mimma fil arzi halalan tayyiban wala tattabiu khutwati shaitan bayma luko kim chiz im zameen maz pod kar allah taala pat shariatan sari khatra halal kar nas quran su ya sunnat mutahara su Yim chiz halal kari Hazrat Rasul Kariman Sallallahu Taala Alaihi Wa Alihi Wa Sallaman Timai chiz khayu sa Znambar kam karit Panun pan hit karnis koshish Brot nernis koshish Makariu Rizik wati tutai tundis jismas andar Yi toji khotr mukarar kormut
Rabbul Alemin. Pret şaksa şu dünya hasandır. Pareşan yasın. Şandar makanı gosuması. İşte dünya hasandır pret insanız. Su Müslüman östen ya gayr Müslüm östen. Gayr Müslüman hız kat tavu. Magar kya aşı Müslümanın aşı şuz bu karan istemal. Bize onu tayyvanın. Bu şunu sumu belim. Aşı Müslümanın çay fikir. Şandar koti sığıç göz, şandar kabara asın taydı. Şandar döpür çünüm yoğun maksat, prenkaliniz, marbalagines, dindiniz, boş çekiniz. İbeni pane şandar, yeliti samla asın. Yeliti samla asın, kabargı şandar asın. Yani kabrihin zindagi, barzaki zindagi, göz şandar asın. Kensan kabar çeye poşzan şere kensan kabar çeye siyaça Hazreti Şeyh Nurdir rahmetullahi aleyh Aydın hız kabar beni şandar zanta asın tüm poş bağı sandar Aydın beni cehennem ukhod Hadis-i kurmuti tercüm Şeyh Nurdin'in al kabr ravzatan min riyazil cenne av hufratan min hufratin nar Talaz vinin moli sahib az orsas pet tendis yimay kalam Talaz samjoyin lukan yimay kalam Kensan kabar çeye poizan şere Kensan kabar çeye siyaça Kengay sahibo çane vere Kengay zere aki gumra İman samja İman Kur'an al samj İman fikri tor Çahe anpadas Çahe padmitas İman samjau azmeti Rasulullah sallallahu aleyhi ve sellem ki vanen Bukhari şerif hadis sahih uçut Bukhari gor mufti sabas fon isha sahih kenan ki vanen or jawab tel ki aj mon men molvi mutafaq ala riwayat has he shahasita sandar az riwayat shanwani hadis shan kitaban andar az yes amli sunnat amut van Damar daban anaz metey buzmut magar daban padgo mansuk vay karabi mufti sabasit raibt gore keh gay sahibo chane vere keh gay zere aki gumra sahaban pat tabiin andar yemi ummatuk ibrahim yemi swanna aw dak sab naw shiyaz yaad yemi ummatuk ibrahim yemi swanna aw Kholani Abu Muslim Kholani Emi şukuniyet Abu Muslim Kholani rahmetullahi ala Ya hayrutuk Muslima kazabı sinde usati yo Demes he Çoğun hayal ki Muslima kazabı mutallik Bile ha Kya şovanın Muslima kazabı mutallik kya vanın Öyle ha? He çocuğuna bağırın Müslüman kazab şu peygamber. Öyle ha? Boz neyin? Hor bu taka çalak insanı. Böyle şoğun hayal kya? Muhammed Yarbiyes mutellik. Böyle Muhammedun Resulullah ve Khatamun Nebir. Muhammedun Resulullah ve Khatamun Nebir. Muhammedun Resulullah ve Khatamun Nebir. Sallallahu aleyhi ve sellem. Kovutu dönes heyet sana yosuk boğazını yiyin. Dönes apıl sisini bu boğazır ki. Çavalıs ve muslima kazabız mutalik. Ki boğazaynı bu ki. Yevonun paziyeriz paygambarız mutalik. İsi bu vancihin cev kanav boğazır. Maşallah. Öçvanın manun Muhammedun Resulullah. Sallallahu ta'ala aleyhi ve aleyhi ve selam. Dünya hasendir pret Müslüman. Pret insan. Sari yasan Azgos maşi tengi asin dur Maş son göz jan asun Şamnız gez Dayı sori sini Bata asun İşte pret kansi tamanna Magar asman çayı kansi tamanna
زی آخرت چی زندگی اندر کت پوری بنا ای رب العالمین سونی ری تری سامان جنت چی نعمتن ہن حق دار کار بنا ایسی حضرت رب العالمین حدیث سندر بے پور متاہی بوز بت آئل بن نشتی جنتی لوکل جنت سندر واتن آونین وَنِنْ سَلَامٌ قَوْلًا مِنْ رَبِّ الرَّحِيمِ وَامْتَازُ الْيَوْمَ اَيُّهَا الْمُجْرِمُونَ جنتك ڈیڑوان کرن انشاءاللہ اسی تسائر نئی جنت کن دروازن پر استقبال سَلَامٌ قَوْلًا مِنْ رَبِّ الرَّحِيمِ پانونک بزرگا خوصم نبر کئی موئی ناوانن ریاکاری گسیم دون باسس تری بج وتن تھکن خاطر ونن یتی پانسس دعا کرن تسی سیتی کرن دعا ام دیت بے کرور بدرپ کرور بد دیتن یو ونت دبن یتی پانسس دعا کرن تسی سی دعا کرن بسس ربس منگر ربس اس سایر دی دعا کر قبول امس بزرگ سین دعا تی کر قبول سانن مالن ماجن کر مغفرت سانن تعلق دارن عزیزن کر مغفرت وَنَّكْ جَنَّتِكْ دِیڑوان سَلَامٌ قَوْلًا مِنْ رَبِّ الرَّحِيمِ اے بھائی مانو ایسیو سلامتی ایسنو جمگت آسی بور جلس آسی بور لائن آسن بجی مگر سوید دن کریک وَمْتَازُ الْيَوْمَ اَيُّهَا الْمُجْرِمُونَ مُجْرِمُو تُوی روزیو پات تُوی روزیو پات تُوی روی اور کیے ربا امیلی بچے جیس ربا اشتیجی ہمنی سے ایمن جنت اگ ملائی کرن استقبال ویلکم اہلا و سہلا مرحبا ایمن ویلن سین مول ماجی ہے سین عزیز و اکاریم یار دوست ہے اس کرزی پانیز بڑیس مغفرت سمیدوار یا ایوہ الناس کلو مما فی الارض حلالا طیبا ولا تتبعو خطوات شیطان نت کیا گوئی کس مسلمان سونٹ تی دائی تی صحت تی مزور تی ملازمت تی بے بنائی بانگی تی بے بنائی بانگی تی پت گیسے حجس تی پت وینی تائی تی رمی کارن پت اتی میں شہادت یوس اے گئی پجمیس فارق ہے وہ شوائن کیا کرو کشیری ووٹیس اتحاز ایک سنز ریپورٹنگ میں نیش اے پجمیس آئی فارق ہے وہ شو یور گسید کیا کرو استغفر اللہ استغفر اللہ ربا یم دوست گمیت یم گسن یم گسن یم گسن تیہوں دے حج کر حج مبرور اور سوی حج امی پت دیجنائیس موقع کان گلتی کرنس یا ایوہ الناس کلو مما فی الارض حلالا طیبا ولا تتبعو خطوات شیطان دنیا حسندر پرسکا مسلمان یسن مصیبت نش دور روزن گبراہت نش دور روزن یہ گو جان مگر قبری ہیں جی گبراہت نش دور روزن شاہ سامان ہے اس کارن اگر رات کیت گیسے موجود حالات ہیں اندر ہم ترہے ویریو پیٹھا اسی کالوس سے ختمی یہ میک اعترافی گناہ سبدن چھو بچن پتا پازی وندہ کین ابزی مگر اکبارن اندر آئی آکھ نیوز آکھ گورنر انتظامی آسن آہنسا ہندوستان چھو پانے گناہ گار یتیم حالات پود کرن تیو چھو پوز یہی صحیح ہے سنتالی سے جو ہم یہاں پر سزا بھگت رہے ہیں یہ ظلم کی حد ہے یہ ظلم کی ایک لمبی داستان ہے اور آج اس کا اعتراف ہو رہا ہے لیکن اعتراف بھی اور انکار بھی بہرحال میں نے عرض کرنے کا مقصد ہم ترہے ویڈیو پیٹھ یہ حالات واقعات چھے اگر رات کیت گیٹس گو زور پہن ٹھاس وانی چھ چلن نیرت بوان پانون کمزور جس وانی چلن نیرت حالانکہ باجی ہکی بروڑ ایسید کان چیز ایسید ہون ایسید غلط ایسید کیسید مگر قبری ہز گبراہت یس مستقل ایم کی بچنی شکان سامانا اس کارن یہ اگر گیسی بجلی پانسن منٹن گشن لیک کرنی بلی والن لیک تس مز گھوک ملازم تی بلی وول وور تی باجی مگر قبری ہند گاشک کی تلاشا
ییتی انی گٹ ہے انی گٹ ییتی اگر دون منٹن پاور گژھ یکدم آسہ بدل متبادل انتظام گیس آسہ بیٚیہِ بیٚیہِ چیز آسن سولر سسٹم آسہ مگر قبرِ اندر یس انی گٹ امیُک کیٛاہ انتظام امیُک انتظام گوٚو پانٛژھ وقت نماز پانٛژھ وقت نماز یا ایها الناس کل مما فی الارض حلالا طیبا ولا تتبعوا خطوات الشیطان دنیاہٕچ مفلسی یہِ چھنہٕ روزان اگر روزِ تہِ چھِ عارضی زیادٕ کھۄتہٕ زیادٕ دَپن ہے غریٖب درٛاو مکان اوسُس نہٕ زیادٕ کھۄتہٕ زیادٕ دَپن ہے لُکن اوس اَتھٕ دارن یہِ گٔے دُنیاہٕچ مُفلِسی مگر آخرتٕچ مُفلِسی کانٛہہ دِیَس نہٕ تَتہِ آسہِ نہٕ دِلُک کٲنٛسہِ اِجازتھٕے تَتہِ پھیری نہٕ کٲنٛسہِ منٛگنہِ آخرتٕچ مُفلِسی دوٗر گژھنُک سامان یَتھ دُنیاہَس اَندَر تعمیٖری مسجِد مدرسہٕ دعوتہِ دیٖن اِسلام اِسلام چھِ کامہِ وَتہٕ سنٛبھالنہِ ترٛیشہِ ہُنٛد انتظام بیٚیہِ بیٚیہِ چیٖز کٲنٛسہِ غریٖبَس مُروَت کَرٕنۍ کانٛہہ غریٖب کوٗر نَکھٕ والُن کٲنٛسہِ بیمارَس سۭتۍ گژھُن کٲنٛسہِ بیمارَس علاجُک انتظام کَرُن یِمو چیٖزو سۭتۍ گژھِ آخرتٕچ مُفلِسی دوٗر یِم کٔرۍ دُنیاہَس اَندَر کیٛازِ یہِ چھُ دارُالعمل دارُالجزا بدلُک دۄہ چھُ پَتہٕ محشرُک مٲدان بَپا سَپدَنہٕ پَتہٕ اور دورِ حاضرَس اَندَر یُس ساروی کھۄتہٕ بوٚڑ مَسلہٕ چھُ وٕنۍکٮ۪ن اِنسٲنیتَس پیش سُہ چھُ ماش سُہ چھُ ماشُک مَسلہٕ روزگارٕکۍ مَسلہٕ کھٮ۪ن چٮ۪نٕکۍ مَسٲیِل یِم چھِ اَمریٖکاہَس تہِ یِم چھِ بیٚیَن جایَن تہِ یِم چھِ ایٖرانَس تہِ یِم چھِ ہِندوستانَس تہِ یِم چھِ اَپارِ یَپور پرٛٮ۪تھ جایہِ مگر ییٚلہِ أسۍ ہَنا غور کَرو پَتہٕ ییٚلہِ دَہَن دَہَن وُہَن وُہَن ؤرِیَن حُکُمرانَن دُنیِہُک حِساب لَگَن دَپَن ییٖتۍ اَرَب ڈالَر کھٔتِس بارِ ییٖتۍ اَرَب رِیالہٕ کھَژٕس بارِ ییٖتۍ خرب رۄپیہِ کھٔتِس بارِ لُکَن اوس دَپان سید القومہِ خادِمہُم مگر ییٚلہِ حِساب لوٚگُس پَتہٕ کیٛاہ آسَن قومَس کوٚرمُت مِلَتَس کیٛاہ آسَن کوٚرمُت تہِ چھُو تۄہہِ میٛانہِ کھۄتہٕ اخبار تہِ وٕچھان میٖڈیا تہِ وٕچھان اور تَتہِ چھِ معاشی حالت سُدھارنہٕ خٲطرٕ اگر ییٚتِچ غُربت برداشت کَرو اَمہِ سۭتۍ گژھِ تَتِچ معاشی حالت ٹھیٖک بہٕ چھُس دَپان مُسلمان گژھِ غریٖب آسُن نہ سوٗزِن اللہ تعالیٰ سوٗزِن مُسلمانَن مگر پَتہٕ دیٖنَکھ توفیٖق اِنفاق اِنفاق فی سبیٖل اللہ خۄداے سٕنٛزَن وَتَن اَندَر پنٛنِس أکِس شفیٖق بٲیِس پاو بہٕ یادٕے یوت ییٚمہِ مےٚ اِشارٕ دیُت اوترٕ دارُالحُداہَس اِنشاء اللہ کالَم ترٛاوو جلدی أکۍ عزیٖز بٲے ووٚن مےٚ حظ ؤنۍ زِ اٮ۪سٹِمیٹ اَمیُک سارنٕے کالمَن ہُنٛد سارنٕے کالمَن ہُنٛد اِنشاء اللہ ماشاء اللہ وۄنۍ کَتہِ اَنَن بہٕ پَٹھوٲرۍ بہٕ لٮ۪کھٕ حظ وٕنۍ مٲلِس ماجہِ ہِنٛدِ خٲطرٕ تہِ پنٛنہِ خٲطرٕ تہِ جنت علاٹ اِنشاء اللہ بایہِ ایمان یُس وعدٕ کَرِ بایہِ ایمان یُس کلام کَرِ سُہ آسہِ پوٚز سُہ کَرِ پوٚز کَرنٕچ کوٗشِش اَسہِ سارنٕے ہِنٛدِ خٲطرٕ سبق ہدایت کیٛاہ آخرتٕچ معاشی زندگی سُدھارنہٕ خٲطرٕ کیٛاہ چھِ أسۍ کَران تہٕ کیٛاہ پَزِ کَرُن بیٛاکھ اَکھ دوست آم ٲدۍ واریاہ دوٗرِ پٮ۪ٹھ کۄلگامہِ ہیٚرِ پٮ۪ٹھ واریاہ پونٛسہٕ دِتِن آز تانۍ لۄکٹٮ۪ن بایَن اَندَر میٛانٮ۪ن آز تہِ دِتِن وُہ ساس رۄپیہِ خۄش گوٚو دوٚپُن تعمیٖر حظ وٕچھُم چالو وُہ ساس رۄپیہِ دِتِن آز تہِ آز تانۍ تہِ واریاہ لَٹہِ دیُتمُت مٲلۍ تہِ ماجہِ تہِ بٲے تہِ پانہٕ تہِ یا ایها الناس کل مما فی الارض حلالا طیبا ولا تتبعوا خطوات الشیطان آز چھُ دُنیاہَس اَندَر پرٛٮ۪تھ کانٛہہ اِنسان یَژھان پَنٕنۍ بالادٔستی محلہٕ پٮ۪ٹھ بین
اقوام ستا هستای گرو پیٹ اقوام متحدہ هستای پرت کانس پسند بوی گوسو زیوٹ آسن اگر مسلمان بناین کانس زیوٹ پلن تو بینن تت چون شرن اعتراض کی مگر یمس بناین یس نو پسند آسک سو دپی بو گوسوس بانن بلکہ کری تم کامی تی امس بناین مے لوک زی ام کور غلط ام کور غلط تمس گشنی اقتدار دین چاہے سو مسجد ہند آسن مدرسہ کاسن تنظیم کاسن مول کمیٹی ہند آسن بے کن جائے ہند آسن اس اقتدار بچوت آس تمس گشن دین اس پان تی تو قومس تی ترائی ہلاکت اندر تو چھو سمجھن بہ کت کن چھس اشار کرن تہ اس پن پان تی تو ملت تی پنن ہمسائن عزیز دوستن عزیز اقاربن تی ترائی ہلاکت اندر بلکہ کر ام خاطر غیر شرعی طور خرچ تی کی ہے بوئی گوسس یتن زیوٹ بانن امس گسن دیون یہ فرمو رسول رحمتان صلی اللہ تعالی علیہ والہ وسلم ام چھ حرام وات اسیا ون حلال وات چھنڈیو یا ایھا الناس کل مما فی الارض حلالا طیبا ولا تتبعوا خطوات الشیطان بج بج غلطی شش سیاسی میدان اندر تی گمس تو شو بوزن بوان سوری سکے اک جوان ہے اس کو اترون مت بربر شون ٹی وی اس پہ تے سکیا جا ایمن دلیل زتری دس رونگ ٹھے گئی میں کھڑا رونگ ٹھے گئی میں کھڑا پتونن ہے شوٹ اگر غلط چھ کرن میں نیرو لال چوک اس اندر گول دین مگر نیرن سو گول دین یس نو پانے آش گناگار اسے سمجھن عقلی را اشارہ کافی اس کر حلال وت متعین قرآن مجید حضرت رسول کریم صلی اللہ تعالی علیہ وآلہ وسلم یلی سامان دما تامات حضرت شیخ نور الدین خراج عقیدت تمس تنگی کلام سے یلی سامان دما تامات بے اکی پہر واتن یتوی کیا کلام چھ نورم یلی سامان دما تامت بے اکی پہر واتن یتوی دنیا چ بلڈنگ دنیا ایک سامان اس پتہ سفرس گئی دلی گئی عمراز گئی بے جائی گئی انشاءاللہ واپس واتو بے یو تی گرس پن سندار مگر سامان واریا تھونس وری وادن خاطر دو وادن نہیں ریت وادن وری وادن خاطر حالانکہ اس پتہ بے شین یو تی مگر یوت گسن قیامت تا آمد وانت مال توت کیو کیا سامان چھئے ماشاءاللہ مگر یوت گسن قیامت تا آمد وانت مال توت کیو کیا سامان چھئے اور یہ تیس بوزن یہ سمجھن یہ لیت نیرو پچھن پتا لچ وری کرور وری پنچا ساس وری کم زیادہ کیا آسی سامان زاجرا توت کی تی کس کی زاجرا آسن تمی خطر جسائی زندگی تی صحت رب العالمین یا ایوہ الناس کلو مما فی الارض حلالا طیبا ولا تتبعوا خطوات الشیطان ہمیں حلال نبر یم تی وات آسن یمن چیزن حلال ون بس پتا تہ چھو دل یسن بوزن مگر وقت تنگ دامانی آسن انشاءاللہ گھس آیت برابر حلال ساری چیز آئی مقرر کرن اخ مثال ون بہ اسہ آو اجازت دن اگر برے تہندین گرن اندر آسن نسن اور یور کچنس اندر آسن بے جائے آسن یہ چھو تہ بوزمت عالمن نش ابو ہریرہ چھ لقب توے عبدالرحمنس ہاں برارن رچھن ابو ہریرہ گو براری باب کشیر مز اگر آسی ہے تو واریا آسان آسین براری باب ناب صاحبس پہ مگر اس مکس مز اوسمت اللہ تعالیٰ ہرنس جنت اندر درج یہ برارن پرورش کرن خدمت اقدسس اندر آ ملاقات ہنا سردی ہند موسم وولن کورن توتان کی مگر برارس یل وشیر گور ام کور میو
Yedrao Abu Huraira radiyallahu ta'ala anhu sindi damna tal dat chemis na Abdurrahman aiti korus lakab rasuli rahmatan Abu Huraira birari babu ijazat dituk firinim tohder garen ender kishinen ender agar bror dod tishay agar zamut ash chamchu sitli us petkan thod itroyu abas ender agar om ash karit petkan tili us rachana thod halal Bacă și halal! Bate dicția sender! Ia bei cu ni bate bani sender, imașin! Bani șase n-ai minic, ai mic tia legală sistemal, dar când tu ne-ai zis la tot, bacă e halal! Magar huni s au nejază din. Nagaras mă staulas, las licere catei. E la pohel hikin, jabuki خاطر تھیت تمن لگ تتی موزی جانورس مقابلہ کرنس اور ازک سائنس گو مجبور یوانس زبریری سندر چھن کا جراسیم تیوت یوت مجری صحت آسی انسانیت خاطر یس مجری صحت آسی انسانیت خاطر ہونی سندر چھ ساری جراسیم تیم یم انسانیت خاطر مجری صحت حلال آو بیان کرنے حرام آو بیان کرنے گاٹ کیا جائے حرام بیان کرنے تفصیل یہ آئند انشاءاللہ کاؤ کیا جاؤ حرام کرنے ککر کٹ کیا جاؤ حلال کرنے گاو دان موش اونٹ کیا جاؤ حلال کرنے یہ ساری چیز شو حلال و حرام چاہ کتاب یوسف القرضاوی سن مشہور مارکیٹر سندر حلال و حرام شتلا بڑ کتاب اتمن شو بڑ میڈیکل سائنس کے حوالے تی حلال چیزن متعلق فلسفہ ون آمد اور حرام چیزن ہن فلسفہ بیان کرنا آمد ام چیز کیا کر شریعت حرام اور اشا ون حلال چھ بات چھڑیو واخر دعوانا ان الحمدللہ رب العالمین